السلام علیکم ورحمۃ اللہ وبرکاتہ پیارو بچو، آز پرو چپٹر نمبر 7. یہ نظم اخ، اتھ ناؤ ہندو مسلم، تو یہ پرو اس کے بارے میں ہم معلومات حاصل کریں گے کیا ات من معنی ون ات. ہندو مسلم ہیں بھائی بھائی، تفریق کیسی کیسی لڑائی، ہندو ہو کوئی یا ہو مسلمان، عزت کے قابل ہے بس وہ انسان. دپان یم ہندو مسلم مطلب کھانہ تہ ذات کھانہ تہ کن تہ قوم کھانہ تہ فرد دپان یمو ہسا پان ونی بھائی بھائی، تو لڑائی نسا گژھہ نہ آپس مز تھاونی کیٚنٛہہ. کیسی لڑائی کیا، یم کیا لڑائی تھاون پان ونی، سری ہسا انسانے، ہندو ٲسۍتن مسلمان ٲسۍتن، سٲری ہسا چھِ عزت کے قابل بس وہ انسان، سٲری ہسا چھِ انسان، سٲری چھِ خۄدایَن کٔرمٕتۍ پٲد، سٲری چھِ خۄداے سٕنٛز زوٗ ذات. اتھ منٛز ہسا چھُنہٕ أکِس بیٚکِس سۭتۍ آسان لڑُن کیٚنٛہہ، ہُہ چھُ ہیوٚنٛد، ہُہ چھُ سِکھ، ہُہ چھُ عیٖسٲے، بہٕ چھُس مسلمان یا ہِنٛدۍ وَنان یِم چھِ مسلمان، یِمن سۭتۍ تھاوو لڑٲے. انسان چھُ خۄدایَن کٔرمٕژ، تَتھ چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس بناونس لٔگمٕژ محنت، سٲری چھِ پانہٕ ؤنۍ چھِ آسان. سٲنِس خاص کر سٲنِس مسلم مذہبس منٛز اَسہِ پزِ نہٕ کٲنٛسہِ سۭتۍ تفری لڑایی تھاوٕنۍ کیٚنٛہہ. نیکی ہو جس کا کارنما، اوروں کی مشکل ہو جس سے آسان. دپان یس یُس ہسا نیکی کرِ تس ہسا چھُ نیکی ہُنٛد اجر میلان، پنُن تتھ چھُ گژھان پننہِ کامہِ مُشکِل آسان بنان. ہر أکۍ سے نیکی سب کی بلایی، پننہِ خٲطرٕ ہسا چھُ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ آسان نیکی کرٕنۍ. ہندو مسلمان سب بایی بایی، ہندو مسلمان باقٕے حظ سٲری ہسا چھِ پانہٕ ؤنۍ بٲے بٲے. پرٛٮ۪تھ کٲنٛسہِ سۭتۍ ہسا گژھِ نیکی وَرتاوٕنۍ، پرٛٮ۪تھ کٲنٛسہِ ہسا گژھِ نیک یہِ آداب تھاوُن. ہِندو مُسلمان قومی پرٛانی، قومیت پرٛانی، دونوں کی دونوں ہِندوستانی. دَپان ہِندو مُسلمان ہسا چھُ برٛونٛہہ پٮ۪ٹھ آمُت زٕ قومیت، یِم ہسا چھِ پرٛٲنۍ پانہٕ ؤنۍ قومیت. یِمن دۄنوَے ہسا چھِ ہِندوستٲنۍ، دۄنوَے ہسا چھِ ییٚتھۍ سردی منٛز پٮ۪ٹھ پٲدٕ گٔمٕتۍ، تہٕ یِم کِتھ کٔنۍ ہسا چھِ پانَس پانہٕ ؤنۍ اکھ أکِس نِش ہٮ۪کان دوٗر روٗزِتھ. سٲری ہسا چھِ اِنسان، سٲری ہسا چھِ ییٚتھۍ ذٔریعہٕ زٔمیٖنَس پٮ۪ٹھ گٔمٕتۍ پٲد، سٲری چھِ نِمی کھیتہِ ہُنٛد پھل کھٮ۪وان، تہٕ اس لیے یِمن ہسا چھِ کٲم پرٛٲنۍ قومیت. دونوں کا مسکن ہِندوستان ہے، دونوں بُلبُل ہے اِک گُلِستان ہے. یِم ہسا چھِ اَکے باغٕکۍ، اَکے گُلِستانٕکۍ بُلبُل، اَکے گُلِستانٕکۍ مطلب اِنسان. قومیت مسکن چھُکھ اَکُے، قوم چھُکھ اَکُے، دیش چھُکھ اَکُے، لاگُن چھُکھ، طور طٔریٖقہٕ چھُکھ اَکُے، سورُے کیٚنٛہہ ہَتھَن بِہُن چھُکھ اَکُے. تہٕ آز پَرو أسۍ، مےٚ باسان یِتُے. تہٕ باقٕے اِک سرزٔمیٖن ہے، اِک آسمان ہے، دونوں کا یکجا سودا و زیان ہے. نا اتفاقی آزاد، نا اکفاتی آرزو جہان ہے، مل جل کے رہنا ہے کامرانی. ہِندو مسلمان قومیت پرٛانی. دَپان أکسٕے سرزٔمیٖنَس منٛز ہسا چھِ یِم زامٕتۍ، یکجا ؤتھمٕتۍ، بیٖٹھمٕتۍ، تجارت کران، أکِس بیٚکِس سۭتۍ بُتھ آسان لَگُن، أکِس بیٚکِس سۭتۍ آسان وۄتھُن بِہُن، کاربار کَرٕنۍ، تجارت کَرٕنۍ. نا اتفٲقی ہسا چھِ یِمن آزادی جہان، یِم ہسا آزاد نا اتفاقی سۭتۍ ہسا چھِ خرٲبی گژھان. مِل جُل کٔرِتھ اگر روزان تہٕ کامرٲنی کامیٲبی چھِ تَتھ منٛز آسان. یِم ہسا چھِ پرٛٲنۍ قومیت یکجا یَتھ مُلکَس منٛز، ہِندو مُسلمان. تہٕ بَس یِتُے چھُ اَمیُک مطلب شاٹ، تہٕ باقٕے وَسلام. باقٕے پَرو أسۍ پَتہٕ برونٛہہ کُن اَمِکۍ سوال. وَسلام.